ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ طلبہ و طالبات مےٚ وٕنکیٚس مُخٲطِب چھِ، تِم کَڑَن پننہِ یُس یِمن کٲشِر کِتاب چھِ، اَمیُک صفحہ نمبر 32 کَڑَن، یَتھ منٛز پَران چھِ أسۍ شاہ اسرار الدین، یَتھ سبقَس ناو چھُ۔ آز چھُ اَسہِ پَرُن، حضرت سید فرید الدین صٲب وٲتۍ بغداد پٮ۪ٹھ سِنٛدھ کِنہِ آگرہ۔ یعنی یِم وٲتۍ سید فرید الدین، یُس اَسہِ اَتھ منٛز برونٛہہ پٮ۪ٹھَے پوٚر کہِ یِم ہسا ٲسۍ اللہ تعالیٰ ہَن واریاہ رٕتۍ تہٕ نیک بَنٲومٕتۍ۔ أمۍ ہسا گوٚو روحٲنی مُلاقات رسوٗلِ پاک صلی اللہ علیہ وسلم سۭتۍ۔ یِہِنٛدِس بٲطنی حُکمَس پٮ۪ٹھ ہسا وٲتۍ یِم 1666 عیٖسویَس منٛز بغداد پٮ۪ٹھ کٔشیٖرِ۔ مگر یِم کَتہِ پٮ۪ٹھ آیہِ؟ یِم آیہِ بغداد پٮ۪ٹھ آیہِ سِنٛدھ، سِنٛدھ کِنۍ آیہِ آگرہ تہٕ دِلہِ۔ بادشاہ شاہ جہانن کریو تِمن دِلہِ منٛز روزنہٕ خٲطرٕ زارٕ پارٕ، مگر یُس بٲطنی حُکم تِمن میوٗلمُت اوس، تتھ تحت درٛاے تِمہٕ اتہِ پٮ۪ٹھ راجوری کِنۍ کشتوار کُن۔ اتھ زیٖٹھِس سفرس دوران کوٚرُکھ کینٛژن جاین قیام تہٕ یِمن جاین دِژٕکھ لوٗکن اسلامٕچ تعلیٖم۔ شاہ جہانن کریٛاو أمِس واریاہ کوٗشِش ژٕ روز دِلہِ منٛزَے، مگر أمِس اوس بٲطنی حُکمَس پٮ۪ٹھ، یہِ ووت راجوری، راجوری وَنان چھِ، پَتہٕ ووت کشتوار۔ اور اَتھ سفرَس دوران یِمَن یِمَن جایَن یہِ بیوٗٹھ، تِمَن جایَن دِژٕکھ لُکَن اِسلامٕچ تعلیٖم۔ یِمَن دۄہَن اوس کشتوار ڈوڈا کٮ۪ن حُکمرانَن ہٕنٛز وَندٕ کالٕچ رازدٲنی، ییٚمہِ کِنۍ اَتھ نٔگٕر تہِ وَنان ٲسۍ۔ دَپان کشتوار، یِمَن دۄہَن ہسا اوس کشتوار ڈوڈا کٮ۪ن حُکمرانَن ہٕنٛز وَندٕ کالٕچ راجدھٲنی، یعنی یُس کشتوار اوس، اَتھ ٲسۍ تَوَے نٔگرِ تہِ وَنان۔ راجا جے سِنگھ یُتھُے راجا جے سِنگھ یُتھُے یِہِنٛدِ یِنٕچ شِش بوٗز، تس سپُد دِلس منٛز پٲنۍ پانے اطمینان پٲدٕ زِ أمِس بُزرگہٕ سٕنٛدِ سۭتۍ سپدن تسٕنٛدۍ تہٕ عام لُکن ہٕنٛدۍ مُشکِل حل۔ دَپان یُتھُے راجا جے سِنگھن أمۍ سٕنٛز خبر بوٗز، أمِس میٖج پانے دِلس تسلی۔ دوٚپُن، ییٚمِس بُزرگہٕ سٕنٛدِ سۭتۍ گژھن میٛٲنۍ مسلہٕ تہِ حل اور عام لُکن ہٕنٛدۍ مسلہٕ تہِ حل۔ شاہ صٲبنہِ دُعا سۭتۍ سپُد راجا جے سِنگھ صحت یاب۔ علاقس منٛز آیہِ لُکن روحٲنی فٲض سۭتۍ سۭتۍ دُنیٲوی خوشحٲلی تہِ باگے۔ یُتھُے شاہ صٲب کشتوار وٲتۍ، راجا جے سِنگھ تہِ گوٚو اِہِنٛدِ دعٲے خٲر سۭتۍ صحت یاب۔ علاقس منٛز تہِ آیہِ لُکن اکھ روحٲنی فٲض گوٚکھ حٲصِل تہٕ خوشحٲلی، دُنیٲوی خوشحٲلی تہِ آیَکھ باگہِ۔ باقٕے لُکن سۭتۍ سۭتۍ بنیو جے سِنگھ زیُٹھ نیٚچو حکوٗمت سُنٛد وٲرِث کیٖرت سِنگھ مُسلمان تہِ پیوٚوُس محمد خیرات سِنگھ ناو۔ پتہٕ تھووُس اورنگزیبن سعادت یار خان ناو۔ جے سِنگھ روٗد سیٲسی مسلہو کِنۍ مُسلمان بننس مُتعلق سونٛچان، یوٚتام موتن ییٚمہِ دُنیا پٮ۪ٹھٕ تُلِتھ نیوٗ۔ کیٖرت سِنگھ مُسلمان بننہٕ پتہٕ ہُریو اکھتُے شٲہی خاندانس وقار تہٕ دبدبہٕ تہِ۔ تٔمۍ سٕنٛزِ بیٚنہِ بھوٗپ دیوی تہِ آو 1717 عیٖسوی منٛز دِلہِ ہٕنٛدِس شہنشاہ فرخ سیرس سۭتۍ خانٛدر کرنہٕ۔ سید فرید الدین صٲب ٲسۍ ترٛےٚ نکاح تہٕ سید اسرار صٲب رحمتہ اللہ صٲبس ٲسۍ تِہنٛز زِٹھۍ فرزند، یِم دِلہِ ہٕنٛز زاہدہ بیگم عرف شہزادی بی بی صٲبنہِ مَرِ ٲسۍ آمٕتۍ۔ شاہ اسرار صٲب سپٕدۍ 1667 عیٖسویَس منٛز تولُد۔ یِم ٲسۍ مادر زاد ولی تہٕ تِہنٛزِ کرامٲژ چھِ لُکن از تام تہِ زیوِ پٮ۪ٹھ۔ دَپان، یُتھُے زاے، تیُتھُے لاجِکھ راہہِ حقچہِ کتھٕ کرنہِ۔ پیدٲیشی انٮ۪ن اوٚنُکھ أچھن گاش۔ لا علاج تہٕ علیل بٮ۪مٲرۍ سپٕدۍ تِہنٛزِ نظرِ سۭتۍ صحت یاب۔ دَپان، اَکہِ ساتہٕ دِتُکھ دۄسہِ حُکُم تہٕ تٔمۍ ہیوٚت گُرِ سٕنٛدِ کھۄتہٕ تیز دَوُن۔ شاہ اسرار صٲبٕنۍ گُزٲرۍ وٲنٛسہِ ہٕنٛدۍ 17-18 ؤری اَمی انمانہٕ۔ ییٚلہِ بٔڑِس شاہ صٲبن تِہنٛز رٕژ کشف تہٕ کرامات وٕچھِ، تِمن باسیو یہِ اسلام چٮ۪ن تعلیٖمن تہٕ بُنیٲدی مقصدن خلاف۔ تِمو کوٚر خۄدایس کُن دُعا زِ سید اسرار صٲب نِن ؤلۍ ؤلۍ ییٚمہِ دُنیا منٛزٕ۔ عام رِوایتہِ چھِ یہِ زِ دُعا منٛگنہٕ پتہٕ دیُت تِمو آبہٕ پیالس پھۄکھ تہٕ ووٚنُکھ پننِس ٹٲٹھِس نیٚچوِس یہِ چٮ۪نہٕ خٲطرٕ۔ تِمو ووٚنُس گۄڈٕ بہٕ چٮ۪مہٕ نہٕ، مگر شاہ صٲبن فرمووُس بیٚیہِ، ژےٚ چھُے مول یہِ چٮ۪نہٕ خٲطرٕ وَنان۔ یہِ بوٗزِتھ روٚٹ شاہ اسرار صٲبن آبہٕ پیالہٕ تہٕ پانہٕ کلہٕ نلہٕ ژادر ؤلِتھ نیوٗن یہِ چٮ۪تھ۔ تہٕ أتھۍ سۭتۍ سپُد شاہ صٲبَس برٛونٛہہ کِنہِ رحمتِ حق۔